کعبہ کو جانے کی ضرورت نہیں ہے۔ ارے حاجیو، آؤ شہنشاہ کا روضہ دیکھو، کعبہ تو دیکھ چکے ہو، کعبہ کا کعبہ دیکھو۔ دَپان اگر یژھان چھُکھ حج کرُن، مدیٖنس گژھُن، کعبس گژھُن۔ دوٚپمَس، میانہِ نبی، کر کیٛاہ؟ دوٚپُن، مےٚ نیر تیٚلہِ صُبحٲے نٮ۪بر، آفتاب کھوٚتُے تہٕ زٕ رکعت نٮ۪ماز کر ادا۔ میانہِ نبی، گژھِ کیٛاہ؟ دوٚپُن، رۄب دی گرِ بِہِتھ اکھ حج تہٕ زٕ عمرہ۔ اکھ حج، مگر کتہِ؟ مسجد منٛز بِہِتھ۔ مسجد منٛز۔ اللہ اکبر کبیرا۔ اللہ تعالیٰ کیٛاہ فرمو؟ بہٕ کٔژن شخصن دِمہٕ جاے؟ نہ، ٹایم آو مگر کٔژن؟ ستن۔ ستن شخصن، ستن شخصن۔ ترٛیٚیِم شخص کُس چھُ؟ ییٚمِس مسجد منٛز دِل لگہِ۔ یہِ فرمو محمد۔ ییٚمِس مسجد منٛز دِل لگہِ، دوٚپُن، أمِس تہِ دِیہِ خۄدا پننِس۔ نتہٕ وَنہِ کانٛہہ، اَدٕ بہٕ تہِ چھُس آسان مسجد منٛز بِہِتھ۔ یِتھ کٔنۍ تُہۍ ؤنِو، یُس عرب ووت، عرب واتُن چھُنہٕ حج کینٛہہ، شرط چھُنہٕ عربٕچ زٔمیٖن پٮ۪ٹھ وٲتِتھ یہِ بنیو حٲج۔ شرط چھُ یُس تور ووت، تورٕ آو، اَمہِ برٛونٛہہ اوس بے نماز، وۄنۍ بنیو نماز گُزار، یہِ چھُ حٲج۔ یہِ چھُ حٲج۔ اگر کانٛہہ وۄنۍ توٚت وٲتِتھ تَتھ زٔمیٖنَس پٮ۪ٹھ یُس کُن سُہ بَنیٛا حٲج، تیٚلہِ چھُ شیطان تٔتی تٔتھۍ زٔمیٖن، سُہ ووت حظ ووت۔ تٔتی چھُ آسان کَنہِ چلاوان۔ تیُتھ حٲجا چھا تیٚلہِ کانٛہہ؟ نہ۔ اور اگر یہِ اَپُز اوس وَنان، اورٕ آو یہِ بَنیٛاو، یہِ چھُ حٲج۔ اگر یہِ بے ہدایت اوس، اورٕ آو یہِ بَنیٛاو با، یہِ چھُ حٲج۔ أمۍ سٕنٛدٮ۪ن چشمن کُن وٕچھنس کٔرۍزیو دورٕ دورٕ۔ بیٚیہِ أسۍ وٕچھو أمۍ سٕنٛدۍ چشمن کیٛاہ۔ أمۍ سٕنٛدیو چشمو چھُ واقعی وٕچھمُت خانہ کعبہ۔ شاباش، شاباش۔ أمۍ سٕنٛدیو چشمو چھُ وٕچھمُت واقعی۔ نتہٕ وٕچھ خانہ کعبہ عتبہ بن ابین تہِ، نتہٕ وٕچھ کعبہ عتبہن تہِ، شیبہن تہِ، مگر یُتھ کعبہ وٕچھ ابو بکر صدیقن، یُتھ کعبہ وٕچھ عثمان غنی ذی نورین، تیُتھ کعبہ وٕچھا بیٚیہِ کٲنٛسہِ صحابس؟ گوٚو، ییٚمہِ آیہِ ابو بکر صدیق اوس آسان مسجد منٛز بِہِتھ، توجہ۔ اَسہِ چھا پنُن دیٖن کڑُن کِنہٕ سُے دیٖن رٹُن؟ ؤنِو بڑِ، ؤنِو بہٕ وَنو سُہ دیٖن کیٛاہ چھُ۔ پیور دیٖن، نو ملاوٹ، اَتھ منٛز چھُنہٕ ملاوٹ کِہیٖنۍ۔ وۄنۍ ییٚمہِ ساتہٕ رسول رحمت صلی اللہ علیہ وسلم اوس بیان آسان کران، کینٛہہ اوس فرماوان، صاحب صٲب ٲسۍ بیٚہوان یِتھ کٔنٮ۪تھ کلہٕ بۄن ترٲیِتھ۔ کِتھ کٔنۍ؟ یِتھ کٔنۍ کلہٕ بۄن، یِتھ کٔنۍ ٲسۍ بیٚہوان۔ دَپان زَن ٲسۍ آسان یِہنٛدٮ۪ن کلن پٮ۪ٹھ کیٛاہ؟ کاو بِہِتھ، پہاڑ ترٲیِتھ۔ نہ ٲسۍ یِم یِتھ کٔنۍ کران، نہ ٲسۍ یِم یِتھ کٔنۍ کران۔ پتہٕ وۄتھِ ہے کانٛہہ صاحب صٲب تھوٚد، ہے! تَتھ ٲس نہٕ کَتھٕے۔ پتہٕ کرِ ہے کٲم، رسول کریم صلی اللہ علیہ وسلمس مسجد منٛز کانٛہہ وۄتھِ ہے تھوٚد تہٕ وَنہِ ہٮ۪س، تَتہِ ٲسۍ وۄتھان مگر وَدان وَدان۔ مسجد منٛز ٲسۍ تھوٚد وۄتھان، کِتھ کٔنۍ؟ وَدان وَدان ٲسۍ وۄتھان۔ وٕچھِو، کُنہِ تہِ مسجد منٛز ٲسِو آسان، ٹایم آسہِ مۄکلان، مولوی صٲبَس چھُنہ پتہ ٹایم مۄکلان۔ سٲری ؤنِو۔ یہِ چھُ تیٚلے یتھ جایہِ کھسان، ییٚلہِ أمِس ژےٚ نِش چھِ ہرب دۄہ پتہ۔ أمِس تہِ چھُ پتہ ٹایم۔ اگر 5 منٹ علاوٕ گژھن، 10 منٹ علاوٕ گژھِ، اوٚڑ گٲنٛٹہٕ علاوٕ گژھِ، 25 منٹ علاوٕ گژھن، أمِس چھُ پتہ، یہِ یا ونہ جمعہ، نہ یہِ یا جمعہ۔ وۄنۍ اگر ژےٚ یہِ فِکرِ تٲری، برونٛہہ کنہِ تھاو نبی ونان، یا تہٕ بہٕ تارے فِکرِ، وۄنۍ چھا ٹایم جمعہس، نہ چھا۔ ژٕ دپکھ پتہٕ، اہن حظ چھُ۔ ژٕ دپکھ، اہن حظ۔ گوٚو، وۄنۍ گژھِ انسانس نیبرِم کھۄتہٕ قرار کتہِ لاگُن؟ بستر کھۄتہٕ قرار کتہِ لاگُن؟ ییٚمِس وۄنۍ مسجد منٛز تہِ آسہِ دِل بے قرار، دپان آسہِ، بہٕ کر نیرٕ؟ فرمو رسول رحمت صلی اللہ علیہ وسلم، یہِ چھِنہٕ مسلمان سٕنٛز نشٲنی کینٛہہ، یہِ نشٲنی چھو منافق سٕنٛز نشٲنی۔ آیہِ متمیزو یا رسول اللہ۔ دوٚپُن، یہِ چھُ منافق انسان۔ دوٚپُن، أمِس پٮ۪ٹھ گژھِ نہٕ زٕہٕنۍ بروسہٕ کرُن، یقیٖن کرُن، یُس مسجد منٛز تہِ آسہِ دَپان، بہٕ کَتھ تھاوٕ نٮ۪ماز۔ دوٚپُن، یِہوٚے کیٛاہ چھُ رِشتَس تہِ ژَٹَن وول، یِہوٚے چھُ بٲیِس بٲیِس نِش دُشمَن کران، یِہوٚے چھُ ہمسایَس ہمسایَس نِش۔ کیٛازِ گارنٹی دِژ نا رسوٗلِ خۄدا صلی اللہ علیہ وسلم۔ مگر مسجد منٛز ییٚلہِ بیٚہمو تہِ، تیٚلہِ تہِ گژھِ بِہُن ابو بکر صدیق سٕنٛدِ پٲٹھۍ۔ نتہٕ گژھِ نہٕ سیوٚدُے، نتہٕ گژھِ نہٕ تَمہِ آیہِ بِہُن یِتھ کٔنۍ عبداللہ بن ابی اوس بیٚہوان۔ اللہ تعالیٰ دِیِن اَسہِ تہِ پننِس سایس تل ترٛاے۔ خدایا، سٲنۍ گۄناہ کر معاف، سٲنۍ خطا کر معاف، دٲدۍ لدن دادٮ۪ن شفا، مرض دارن مرضن شفا، قرض دارن قرضن ادا۔ کریم خدایا، آز دٲدۍ لدن دادٮ۪ن شفا، مرض دارن مرضن شفا، قرض دارن قرضس ادا۔